کشمیٖرس منٛز گوٚو یہِ واقعہ آز گۄڈٕنِچ لٹہِ۔ وُنیُک تام چھُنہٕ کشمیٖر چہِ تٲریٖخی منٛز، کشمیٖر چہِ ہسٹری منٛز یہِ واقعہ گوٚمُت زٕہٕنۍ نہٕ۔ ویڈیو وٕچھزیو تُہۍ تہِ اینڈس تام اور یِمن کٔرۍزیو کمنٹن منٛز ایپریسیشن۔ دٔلیٖل کیٛاہ چھےٚ گٔمٕژ؟ یُتھُے اکھ مہراز گوٚو نا مہرنہِ نِش، یہِ ووت تور، تتہِ کیٛاہ کوٚر أمۍ کٲم؟ تتہِ تُج أمۍ مہرِنۍ تہٕ درٛاو گرٕ۔ لیکن مہرازس چھےٚ پتہ، شاید ما لاگن یِم وۄنۍ گٮ۪وُن، شاید ما یِن لڑکی پانٛژھ شےٚ، کرن ییٚتٮ۪ن ڈانس اور پتہٕ دِن مےٚ رۄخصتی۔ نہ، نہ، نہ۔ یِمو کیٛاہ کٔر کٲم؟ یِمو اوٚن اکھ مولوی صٲب اور بیٚیہِ درٛاے یِم۔ یُتھُے مہراز تہٕ مہرِنۍ درٛاے نا، اورٕ اوٚنُکھ اکھ مولوی صٲب۔ مولوی صٲبن لوگ پرُن، "صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔" اور چھِ یِمے میٖٹھۍ تہٕ مٔدرِ آوازِ منٛز یِمے کلام کران پیش، درود شریف کران پیش، اور یپٲرۍ چھُ مہراز تہٕ مہرِنۍ نیران۔ بہٕ ہاوو تۄہہِ ویڈیو کلپ تہِ، ویڈیو تہِ وٕچھِو تُہۍ آرام سان، اور یِہنٛز آواز تہِ بوزناوو بہٕ تۄہہِ، یِم کِتھ پٲٹھۍ چھِ پران۔ وننُک مطلب چھُ یہِ زِ یِمو کِتھ پٲٹھۍ تُل یہِ اکھ نوٚو سٹیپ یتھ کشمیٖرس منٛز۔ اگر سٲری کرِہن یی، کوٗتاہ بہتر گٔیاو۔ اور لُکو لاج یِمن تہِ غلط کمنٹس کرنہِ، ہے، یِمو کتھ لوگ نوٚوُے رسم و رواج؟ أڑۍ لُکھ چھِ ییٖتیٛاہ بددیانت، تِم چھِ ونان، یِمو کتھ لوگ یہِ نوٚو رسم و رواج؟ تہِ چھِنہٕ یِم سونٛچان زِ بٲتہٕ کھۄتہٕ چھُ درود ہتھ گُنہٕ، لچھ گُنہٕ، کرور گُنہٕ بہتر۔ تُہنٛز کیٛاہ راے چھِ اتھ متعلق؟ کمنٹن منٛز ؤنۍزیو ضروٗر۔ باقٕے وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو کلپ۔ ویڈیو سٹارٹ کرنہٕ برونٛہہ، اگر نہٕ تۄہہِ وُنیُک تام سٲنۍ چینل چھو سبسکرائب کٔرمٕژ، مہربٲنی کٔرِتھ کٔرِو ضروٗر آز سبسکرائب، کیازِ 2 لچھ سبسکرائبرسن تام چھِ کٔژ تام سبسکرائبرسٕے پرٕ۔ وۄنۍ کٔرِو آز سبسکرائب، وٕچھِو تُہۍ باقٕے ویڈیو کلپ۔ علیک صلوات اللہ علیک، صلوات اللہ علیک۔ آرزو چھُم مےٚ سیٖنَس، بہٕ تہِ گژھٕ ہا مدیٖنَس۔ لگس رویے جبیٖنَس، لگس رویے جبیٖنَس، بہٕ تہِ گژھٕ ہا مدیٖنَس۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، یا حبیب سلام علیک۔ وٕچھمٕژ آسیو تۄہہِ یہِ ویڈیو کلپ، لیکن بہٕ چھُس یِمن واریاہ زیادٕ ایپریشیٹ کران زِ یِمو کِتھ پٲٹھۍ تُل یہِ نوٚو قدم۔ کشمیٖرس منٛز چھِ ڈانس، ڈسکو، یعنی کہِ یِم چھِ أسی کران۔ اور پتہٕ چھِ دۄہ کھۄتہٕ دۄہ یہِ خانٛدر تہِ درٛۄگان۔ أڑۍ چھِ گٮ۪وَن وٲلۍ اَنان، تِمن دِوان لچھ، 1.5 لچھ راتس۔ لیکن یِمو تُل یہِ اکھ قدم، یِمو لوگ درود پرُن، تِکیازِ امہِ سۭتۍ چھِ بٲژ تہِ روزان خۄش تہٕ خۄشحال، امہِ سۭتۍ چھُ یہِ خانٛدر تہِ روزان خۄش تہٕ خۄشحال۔ تُہنٛز کیٛاہ راے چھِ اتھ مُتعلق؟ کیٛاہ تۄہہِ تہِ باسیٛاوٕ یہِ بِدعت؟ کمنٹن منٛز ؤنۍزیو ضروٗر۔ کِنہٕ تُہۍ تہِ چھِو یِمن ایپریشیٹ کران؟ کمنٹن منٛز ؤنۍزیو ضروٗر۔ باقٕے دِیِو اجازت، اللہ حافظ۔ چینل کٔرۍزیو ضروٗر سبسکرائب۔